یم سن موج رات امس بت کن قتل گئی تمس قتلس گھ پھانسی پہ تھو سوری بچی اخ قتل کور نا تم کی تم کور پور خاندان کور تم قتل وچ تھی سوری بچی گرسن بچی دود ونکن ٹھانڈان وہ کیا کرہن ماں تم سن کھیا یم سن قتل کور کرہن بکوش تم سن کھیا تمام ناظر سن ونان کسی انسانس گھ عبرت آن پھوج گھ تم سن دل ونان کسی انسانس گھ پھوج سن دل گھنٹہ گرس پہ گھ تم پھوج سن دل تمام چیز ونان کس انسانس گھ پھوج سن دل موج مار دود ٹھانڈان کرہن ماز تم سن کھیا بکوش تم سن کھیا یہ وچو تھی وارشن بچے چھ کرہن مازس دگ وتا انسانس کرہن مازس کت کر گزارش بہان یس انسانس گھس کیس نیو لڑنے کہین وکیل یہ امس گھس پور بائیکاٹ یون کرنے امس گھس کہین وکیل کیس لڑن یہ گھس پور فاشی پہ یون کھال دوستو تہ وچو یہ ڈسپلے یس پہ یہ وائرل ویڈیو کلپ یہ سری نگر ایریا میں پالپور ایریا اندر اس زن اخ بین آئی قتل کر درند سہ روٹک برائے انسانیت برائے مہربانی ویڈیو کرو زیادہ زیادہ شیئر کی گوس اعلیٰ حکامن تام وات تمس خلاف گوس ایکشن کرن یین تمس گوس سزا موت دن پھانس دن تھی وچو یہ شر کوتاہ تڑپن یتھ ویڈیوس مزید یتھ ویڈیوس مزید یوتھ دیو تیل اجازت السلام علیکم